آئے ہو میری زندگی میں تم بہار بن کے۔ نو گُلو، دوٚپمَے کوٚرنَے اَصٕل۔ نو دوٚپمَے نۄش گٔے راتھ سالَس۔ نو مےٚ تہِ چھُ گژھُن وۄنۍ آز۔ راتھ ٲس مٲنٛزِ راتھ، بہٕ زَن گٔیَس نہٕ مٲنٛزِ راتھ پٮ۪ٹھ۔ البتہ سال کھیٚنہِ چھُ گژھُن۔ نو مگر ژھَڑِوٕے اَتھو ما گژھٕ بہٕ نَرِ گِلناوُن۔ یہِ چھُ مَندَچھ۔ دوٚپمَے، توتہِ گژھِ کینٛہہ خرچا ورچا آسُن چَندَس منٛز۔ چَندٕ ژھۄڑے ما گژھٕ بہٕ، ہاں؟ نَے راجا، اَنہٕ کَتہِ بہٕ پونٛسہٕ؟ ژےٚ کیٛازِ کوٚرُتھ مےٚ گَرِ گَرِ یی؟ نَے پاپہٕ پونٛسہٕ گژھن نہ آسٕنۍ تہِ چَندَس۔ اَہنی یہِ اوس، تہِ دیُتُتھ راتھ نۄشہِ، دوٚپتھَس، "نیر وُڑاو کر شٲہی۔" نَے یوٗتاہ ضروٗری کیٛاہ ٲسوٕ تۄہہِ شو آف کرنٕچ؟ مےٚ چھُنہٕ گۄڈٕ فِکرے تران۔ اَہنی ورتاو اوس کرُن، مال اکھ ٲس نِنۍ بس۔ نَے ژےٚ تٔمِس زَن خزانَے دیُتُتھ تٔمسٕے۔ وۄنۍ اَنہٕ تہٕ اَنہٕ کَتہِ بہٕ پونٛسہٕ؟ مےٚ نَے چھُنہٕ فِکرے تران۔ مےٚ کیٛاہ با باسان گُلو، ژٕ ما چھُکھ لوٚگمُت اَتھ چرسَس کُن؟ نو وَنان کَم کلام چھُکھ ژٕ؟ ژٕ نَدٕرۍ چھُکھ کھالان ڈَلہٕ منٛز۔ نو تھاوان کَتہِ چھُکھ ژٕ یِم پونٛسہٕ؟ دوٚپمَے کَڑ جلدی پونٛسہٕ نٮ۪بر کُن اَمہِ چَندٕ منٛز۔ ژٕ کیٛاہ با منٛدچھایَکھ مےٚ تاونَس آز؟ نَے راجہِ، وَنَے کیٛاہ ژےٚ بہٕ؟ یَنہٕ پٮ۪ٹھ تۄہہِ یہِ رِواج بنووُ نا، تٔمۍ اوٚنُم یوٗتاہ تہٕ تٔمۍ اوٚنُم ہوٗتاہ۔ مےٚ نِش چھُس یوٗتاہ تہٕ تٔمِس نِش روٗدُم یوٗتاہ۔ یَنہٕ پٮ۪ٹھ تۄہہِ یِم لٲگۍوٕ نا یِم جرنل اکاؤنٹ بناوٕنۍ، بوٗزتھے؟ تَنہٕ پٮ۪ٹھ گٔے اَسہِ مٔہنِیَن ہِنٛدۍ چَندٕ خٲلۍ۔ گَرَس منٛز چھَنہٕ اَکھ دۄمبٕرۍ تہِ روزان پَتھ کُن کِہیٖنۍ۔ نَے ٲخٕر سوٗنٛچِو، گَرَس منٛز تھٲیِو رۄپیہِ 10۔ تۄہہِ زَنانو تہِ ہَے بنووُ یہِ بِزنِس۔ تہٕ یہِ ہَے چھُ گژھان غلط۔ دوٚپمَو یہِ ہَے چھُ یِہوٚے اِنٹرٛسٹا ہیوٗ زَن تُہۍ کھٮ۪وان، ییٚمِس تہِ نِش تہِ چھُو گژھان۔ گژھُن ہَے آسان محبتَن، لولَن آسان اَکھ أکِس نِش گژھُن، اگر نہٕ کینٛہہ نِمو تہِ کِہیٖنۍ، سُہ تہِ ہَے چھُ چَلان، مگر تۄہہِ ہَے بنووُ اَتھ یِہوٚے بِزنِسا تہٕ باپارا ہیوٗ۔ بوزوا؟ تو گُلو بوز یوکُن، مےٚ باسان ژےٚ کیٛاہ با چھُے چرسَن کوٚرمُت اَٹیک۔ ژےٚ چھُے دٮ۪ماغ سٹکیومُت۔ بوزتھا، وۄتھ جلدی، وۄتھ، تُل پنٕنۍ سۄ ناو سۭتۍ تہٕ نہِ تَتھ ڈَلَس منٛز، نیر اَن نَدٕرۍ گرٛٮ۪ڈ کھٲلِتھ، بوزتھا۔ پَتہٕ کٕن سۄے تہٕ پَتہٕ اَن پونٛسہٕ۔ 12 بَجَن تام ییٖزِ پھٹو پھٹ، بوزتھا۔ پَتہٕ چھُ مےٚ ٹانٛگہٕ تہِ رَٹُن تہٕ مےٚ چھُ واتُن سالَس پٮ۪ٹھ۔ ییٚلہِ مےٚ ژیر گژھِ، بہٕ پھٕٹراوَے زنٛگہٕ، بوزتھا۔ پَتہٕ وۄتھکھ نہٕ تھوٚدُے، پَتہٕ چھِ تَتھ ناوِ منٛز اَناتَن ہِنٛدۍ پٲٹھۍ تہٕ تٔمِس اَپاجَن ہِنٛدۍ پٲٹھۍ چھِ پَتہٕ تِم کھالٕنۍ تِم نَدٕرۍ تَمہِ ڈَلہٕ منٛز۔ بوزتھا، وۄتھ جلدی، مےٚ نہٕ چیلینج کینٛہہ، بوزتھا۔ نَے راجہِ، مےٚ وَن تہٕ گۄڈٕ کَتھ اَکھ۔ تۄہہِ زَنانو آے مُصیٖبت تُلوٕ اَسہِ مَردَن تہٕ تُلوٕ کَتھ پٮ۪ٹھ؟ اگرے راتھ نۄش گٔے سالَس، کیلہٕ درجن ژور پانٛژھ تہِ نِیِن، مالہٕ جوڑا تہِ نِیِنکھ، ورتاو، سُہ گوٚو کالہٕ تہِ تہٕ صُبحن تہِ۔ وۄنۍ ہے بقایت روٗد تہٕ روٗد کیٛاہ ٲخٕر؟ ہاں؟ نہ باقٕے روٗد، لَچھ سیا بَلاے۔ روٗد نہ باقٕے، اَدٕ کیٛاہ روٗد؟ نہ راتھ نیوٗ نشہٕ۔ آز اگر نہٕ بہٕ نِمہٕ تہٕ یہِ گٔے نہٕ مَندَچھ۔ اَسہِ کیٛازِ پیٚیہِ نہٕ فاقے روزُن، بوزتھا؟ مگر مےٚ چھُ تَمہِ پَتہٕ تہِ نیُن کینٛہہ۔ نہ گوٚوُے کیٛاہ ژےٚ؟ رِواج یہِ چھُ پَکناوُن، یہِ چھُ تھاوُن برقرار، بوزتھا؟ یہِ چھُ اَصٕل چیٖز۔ تۄہہِ کَتہِ تَریو تۄہہِ مَردَن فِکرِ؟ بوزوا؟ تۄہہِ چیٚیہو یِمَے صرف فارسہٕ کیٛاہ تہٕ کٔرِہو، اُڑٲیہو دۄہ یِمَن نَکریو، نَکواریو کِنۍ، بوزتھا؟ دوٚپمَے ژٕ وۄتھ کھا کِنہٕ نہ؟ مےٚ مہٕ تُل ییٚتھَس کَلہٕ دۄد، بوزتھا؟ بہٕ دِمَے یہِ ژٔڑ وٲڑ دٲرِتھ کَلَس، او، یہِ ترٛامہٕ کَل تہِ پھٕٹِتھ وۄنۍ، بوزتھا؟ وۄتھ جلدی، وۄتھ، مہ لاگ مےٚ ییٚتھَس فِلاسفری وَنٕنۍ، بوزتھا؟ مےٚ چھِ پَے چٲنۍ فِلاسفری، بٔڑ فِلاسفری۔ وۄتھ، مےٚ گوٚو ژیر پَتہٕ، مےٚ چھُ میک اپ تہِ کَرُن تہٕ مےٚ چھِ پَلو تہِ بدلاوٕنۍ۔